You don't need to ask. Yeah, you're getting to you could. You thought it's. You should ask us. You should ask. You should farm us for the wedding. Assalamu alaikum. Welcome back to my YouTube channel, Hit Top Sheep Farm. اگر تُہۍ چینلہِ پٮ۪ٹھ نٔے چھُو تُہۍ کٔرِو چینل سبسکرایب بیٚیہِ کٔرِو زیادٕ سے زیادٕ شیر یہِ أزیُک یُس ویٖڈیو چھُ یہِ چھُ اَسہِ ڈوزِنٛگ رِلیٹِڈ ڈوزِنٛگ ییٚلہِ أسۍ أکِس فارمَس منٛز کَران چھِ یِمَن کیٛاہ کیٛاہ چیٖز پَزَن اَسہِ دھیانَس منٛز تھاوٕنۍ کِتھ کٔنۍ پَزِ کَرٕنۍ ویٖڈیوَس منٛز روٗزِو تُہۍ لاسٹَس تانۍ کیٛازِکہِ لاسٹَس پٮ۪ٹھ ہاوو بہٕ تۄہہِ مطلب أکِس گَبہِ یِتھ کٔنۍ أسۍ ڈوزِنٛگ ییٚمہِ ساتہٕ أسۍ ڈوزِنٛگ کَرو اَسہِ کیٛاہ کیٛاہ چیٖز پَزِ اَمہِ ساتہٕ دھیانَس منٛز تھاوُن بیٚیہِ اَسہِ کِتھ کٔنۍ پَزِ ڈوزِنٛگ کَرٕنۍ تِم گۄڈنیُک چیٖز یُس چھُ اَتھ منٛز ڈوزِنٛگ یُس چھُ اَسہِ یہِ چھِ فارمَرَس خٲطرٕ واریاہ اِمپاٹَنٛٹ أسۍ کوٗتاہ تہِ یوٗتاہ أسۍ کھٮ۪نَس پٮ۪ٹھ چھِ اہمیت دِوان یوٗتاہ أسۍ باقٕے چیٖزَن پٮ۪ٹھ چھِ اہمیت دِوان تیُتُے چھِ اَسہِ اہمیت دِنۍ ڈوزِنٛگ پٮ۪ٹھ ڈوزِنٛگ منٛز چھِ أسۍ یہِ چھِ أسۍ پیراسایٹَن خٲطرٕ دِوان اینڈو پیراسایٹٕس تہٕ بیٚیہِ ایکٹو پیراسایٹٕس اینڈو پیراسایٹٕس گٔے تِم پیراسایٹٕس یِم جِسمَس اَندَر آسَن أکِس تیٖرَس جِسمَس اَندَر آسَن ایکٹو گٔے تِم یِم أمِس پٮ۪ٹھ آسَن گۄڈٕ کَرو أسۍ ایکٹووٕچ کَتھ ایکٹو پیراسایٹٕس یِم أمِس جِسمَس پٮ۪ٹھ چھِ آسان مِثال ژام چھِ گژھان کُنہِ ساتہٕ سُہ چھِ پیراسایٹٕس وجہ سۭتۍ گژھان أمِس ژام تَتھ خٲطرٕ چھُو تۄہہِ اَکھ اَصٕل چیٖز یُس چھُ تَتھ خٲطرٕ سُہ گوٚو آیوَرمیکٹِن یُس أسۍ کَران چھِ یِمَن ژامہِ ہُنٛد اِنجَکشَن یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان سُہ چھِ أسۍ ؤریَس منٛز یِمَن ترٛیٚیہِ دِتھ یا ؤریَس منٛز اگر تُہۍ دۄیہِ لَٹہِ تہِ یِمَن کٔرِو سُہ چھُنہٕ یہِ کینٛہہ تَتھ چھِ بیٚیہِ بیٛاکھ چیٖز یہِ تہِ کہِ تُہۍ ہیٚکِو مطلب ییٚمہِ ساتہٕ یِمَن شِیرِنٛگ چھِ گژھان تَمہِ ساتہٕ ہیٚکِو تُہۍ یِمَن سُہ ڈِپ کٔرِتھ سُہ سوٚلیوٗشَن یُس چھُ یُس تَتھ خٲطرٕ چھِ دَوا یِوان بازرَس منٛز یَتھ أسۍ ژامہِ دَوا چھِ وَنان سُہ ترٛوو آبَس منٛز پَتہٕ کٔرۍ تیٖر تٔتھی منٛز ڈِپ مگر ڈِپ کَرنہٕ وِزِ تھٲیزیو ڈِپ کَرنہٕ پَتہٕ تھٲیزیو تُہۍ اَکھ چیٖز یہِ دھیان تِمَن چھِنہٕ کُنہِ تۭرِ دۄہَس کَرُن ڈِپ کینٛہہ تِمَن چھِ أکِس سَنی ڈے یَس کَرُن ڈِپ ییٚمہِ ساتہٕ تاپھ آسہِ اَصٕل پٲٹھۍ آسان تَمہِ ساتہٕ کیٛازِ یُتھُے یہِ تیوٗر اوٚدُر آسہِ یہِ گژھِ اَمہِ پَتہٕ ہُپھ تہِ اَصٕل پٲٹھۍ أمِس لَگہِ نہٕ تۭر تہِ تیٖژاہ کینٛہہ یہِ گوٚو ایکٹو پیراسایٹٕس وٕچھو أسۍ اینڈو پیراسایٹٕس مطلب یِم جِسمَس اَندَر چھِ آسان یِم چھِ آسان ترٛٮ۪ن قٕسمَن ہٕنٛدۍ وَرمٕز راوُنٛڈ ؤرمٕز ٹیپ ؤرمٕز تہٕ بیٚیہِ فلوٗکٕس راوُنٛڈ ؤرمَن خٲطرٕ کیٛاہ چھِ أسۍ کَران اَتھ خٲطرٕ پَزِ أکِس فارمَرَس سٹاٹ پٮ۪ٹھٕے یَنہٕ پٮ۪ٹھ شِر زاو تَنَے پٮ۪ٹھ تھاوُن خیال شِر ییٚمہِ ساتہٕ رٮ۪تُک گوٚو أمِس چھِ گۄڈنِکٮ۪ن شٮ۪ن رٮ۪تَن تانۍ فی رٮ۪تہٕ کَرٕنۍ ڈوزِنٛگ أکِس چھِرَس یُس نِو بارن لیمب آسہِ شٮ۪ن رٮ۪تَن تانۍ شیٚیہِ ریٚتۍ پَتہٕ أمِس ؤریَس تانۍ مطلب بیٚیہِ شٮ۪ن رٮ۪تَن چھِ أمِس دۄیہِ ریٚتۍ کَرٕنۍ ڈوزِنٛگ تَمہِ پَتہٕ ؤری پَتہٕ ہٮ۪کو أمِس ترٛیٚیہِ لَٹہِ أسۍ ؤریَس منٛز ڈوزِنٛگ کٔرِتھ مطلب ژورِ ریٚتۍ ہٮ۪کو أمِس ڈوزِنٛگ کٔرِتھ یہِ چھِ ضٔروٗری چھِرَس منٛز أسۍ کیٛاہ چھِ کَران عام طور وٕچھ مےٚ واریاہَن فارمَرَن منٛز کہِ أسۍ چھِنہٕ چھِرَن تیوٗتاہ ڈوزِنٛگ پٮ۪ٹھ دِوان اہمیت کینٛہہ تَمہِ وجہ سۭتۍ یُس چھِرَن ہٕنٛز گرٛوتھ چھِ سُہ تہِ چھُ رُکان شِرَن ہٕنٛز گرٛوتھ چھِ اَمے وجہ سۭتۍ رُکان کیٛازِ یِمَن چھِ پیراسایٹٕس آسان وۄنۍ اگر أسۍ فی رٮ۪تہٕ کَرو یُس یِمَن شیڈوٗل چھُ فی رٮ۪تہٕ شٮ۪ن رٮ۪تَن تانۍ فی رٮ۪تہٕ کَرو یِمَن ڈوزِنٛگ رٮ۪تۍ پَتہٕ رٮ۪تۍ یِمَن کوٚر مگر اَمہِ ساتہٕ باڈی ویٹ تہِ چَک تُج ڈوزِنٛگ تہٕ کٔرٕکھ نہٕ یِتھَے کٔنۍ کینٛہہ باڈی ویٹ کوٚرُکھ چَک یہِ تۄہہِ مطلب لیکھِتھ آسیو شِڈوٗل ڈوزِنٛگ پٮ۪ٹھ کوٗتاہ دِیِو پٔر ایم ایل کُنہِ چھِ آسان 1 ml پٔر 3 kg کُنہِ چھِ آسان 1 ml پٔر 5 kg باڈی ویٹ تِتھ کٔنۍ ہیٚکِو تُہۍ یِمَن دِتھ شٮ۪ن رٮ۪تَن تانۍ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ شیٚیہِ ریٚتۍ پَتہٕ ہیٚکِو تُہۍ یِمَن دۄیہِ ریٚتۍ ڈوزِنٛگ کٔرِتھ ییٖتِس کالَس یِم وٲرۍ چھِنہٕ گژھان وٲرۍ پَتہٕ ہیٚکِو تُہۍ یِمَن ژورِ ریٚتۍ ڈوزِنٛگ کٔرِتھ ؤریَس منٛز 3 ریٚتۍ تَمہِ پَتہٕ چھِ اَسہِ ٹیپ ؤرمٕز تہٕ فلوٗکٕس سُہ چھِ تَمے ساتہٕ أسۍ کَران تِمَن ہٕنٛز ڈوزِنٛگ مطلب تَتھ رِلیٹِڈ یُس ڈوزِنٛگ آسہِ سُہ چھِ تَمے ساتہٕ أسۍ کَران ییٚلہِ اَسہِ أکِس فارمَرَس ہٲڈَس منٛز مِثال گَبہِ 5 آسَن کٲنٛسہِ تِمو منٛز آسَن گَبہِ 30 واریاہ کَمزور گژھان سُہ چھِ تَمہِ ساتہٕ تَتھ چھِ اَکھ شِڈیوٗل یہِ کہِ مطلب تُہۍ کٔرِو تِمَن ہُنٛد مینوَر کَلٮ۪کٹ تِم گُہہ کَرَن سُہ کٔرِو تُہۍ کَلٮ۪کٹ سُہ وٲتِو تُہۍ ییٚتہِ چھِ ٹٮ۪سٹِنٛگ لیب شیٖپ ہَسبٮ۪نٛڈرٛی تھرٛوٗ گژھان یِمَن ٹٮ۪سٹ اَتھ مینوَرَس تِم وَنو تۄہہِ پِرٛسایزلی کہِ یِمَن کُس ڈوزِنٛگ چھو تۄہہِ دِنۍ مطلب تِم کَرَن مینوَر ٹٮ۪سٹ تِمَن منٛز نیرَن پیراسایٹٕس نیرَن کُس آسہِ زیادٕ پِرٛسایزلی وَنو تۄہہِ تِم یِمَن کُس کُس یہِ چھِ ضوٚرَتھ یِمَن خٲطرٕ راوُنٛڈ وَن یہِ ٹیپ وَم تہٕ فلوٗکسَن خٲطرٕ حظ یہِ پَزیو تۄہہِ ضٔروٗری نظرَن منٛز تھاوُن مطلب یُس فارمَر چھِ تٔمِس پَزِ ضٔروٗری پنٛنٮ۪ن تیٖرَن نظر تھاوٕنۍ کیٛازِ یُس مےٚ یہِ ووٚنمو تۄہہِ ٹیپ وَم تہٕ فلوٗکٕس اَمہِ سۭتۍ چھِ مطلب یوٗتاہ تہِ أسۍ کھٮ۪ن دِمو یہِ ووٚنمو مےٚ تۄہہِ اَمہِ برونٛہہ تہِ یوٗتاہ تہِ أسۍ کھٮ۪ن دِمو تیٖرَس چھَنہٕ لَگان کینٛہہ یِمَن چیٖزَن پٮ۪ٹھ پَزِ أکِس فارمَرَس زیادٕ سے زیادٕ نظر تھاوٕنۍ اگر یُتھ کینٛہہ کیس چھِ باسان تیٚلہِ کٔرِو سُہ یِمَن مطلب اَتھ منٛز مہٕ پرٛٲرِو تُہۍ کینٛہہ یہِ کٔرِو مینوَر یِمَن ہُنٛد کَلٮ۪کٹ گٔژھِو ٹٮ۪سٹِنٛگ خٲطرٕ لیبَن پٮ۪ٹھ لیب پٮ۪ٹھ گٔژھِو ٹٮ۪سٹِنٛگ خٲطرٕ تُہۍ ہیٚکِو پِرٛسایزلی مِلِتھ کہِ یِمَن کُس پیراسایٹ چھِ زیادٕ تَمہِ حِسابہٕ ہیٚکِو یِمَن یہِ کٔرِتھ ڈوزِنٛگ حظ ڈوزِنٛگ منٛز تھٲیِو تُہۍ اَکھ چیٖز دھیان مطلب اگر تُہۍ ؤریَس منٛز ترٛیٚیہِ لَٹہِ کٔرِو ڈوزِنٛگ کٔرِو زِ چینٛج کَران
یہ چھنہٕ ضروٗری کیٚنٛہہ مطلب بہٕ چھُس دِوان وٕنکیٚنَس فلو کاڈ بہٕ دِمہٕ اَمہِ پَتہٕ تہِ فلو کاڈ تَمہِ پَتہٕ تہِ پھٔرِو فلو کاڈ پھٔرِتھ روزِنۍ روٗزِو تُہۍ چینٛج کَران اگر آز دیُت تۄہہِ فلو کاڈ بہتر چھُ کہِ تُہۍ مِلزین دِتھ ییٚمہِ ساتہٕ پرٛیگنٮ۪نٛٹ گَرِ آسان کیٚنٛہہ یِتھَے کٔنۍ سُہ یُس تۄہہِ کَنوِیٖنِیَنٛٹ باسیو پَتہٕ ڈوزِنٛگ سُہ ہیٚکِو تُہۍ کٔرِتھ حظ بیٚیہِ چھِ ڈوزِنٛگ منٛز تھٲیزیو تُہۍ ساروی کھۄتہٕ اہم یُس چھُ ساروی کھۄتہٕ مین پویِنٛٹ یُس چھُ اَتھ منٛز کہِ پرٛیگنٮ۪نسی سیف ییٚمہِ ساتہٕ تُہۍ ڈوزِنٛگ کٔرِو تۄہہِ آسیو أکِس فارمَرَس چھِ پَے آسان کہِ مےٚ کُس کُس گٔب چھِ پرٛیگنٮ۪نٛٹ کُس چھُنہٕ پرٛیگنٮ۪نٛٹ کیٚنٛہہ یُس نہٕ پرٛیگنٮ۪نٛٹ آسہِ کیٚنٛہہ أسۍ ہٮ۪کو کانٛہہ تہِ ڈوزِنٛگ کٔرِتھ وۄنۍ یُس پرٛیگنٮ۪نٛٹ آسہِ تٔمِس چھِ پرٛیگنٮ۪نسی سیف ڈوزِنٛگ ضٔروٗری کَرٕنۍ کیٛازِ اگر نہٕ أسۍ مطلب پرٛیگنٮ۪نسی سیف ڈوزِنٛگ کَرو یُس آف سِپرِنٛگ چھِ مطلب سُہ ہیٚکہِ ایٚواٹ تہِ گٔژھِتھ واریاہ اَتھ منٛز پَزِ واریاہ فارمَرَس کَنسٲرٕن روزُن ٹُوٲڈٕز ڈوزِنٛگ کہِ ییٚمہِ ساتہٕ أسۍ ڈوزِنٛگ کَرو پرٛیگنٮ۪نسی سیف ڈوزِنٛگ کَرو أسۍ بیٚیہِ مطلب أسۍ چھِ عام طور وَنان کہِ ڈوزِنٛگ چھِ مطلب تیز چھِ ڈوزِنٛگ اَتھ چھِ اَصٕل اَکھ پرٛٮ۪کٹِس اَکھ یُس بہٕ تہِ چھُس پنٛنِس فارمَس منٛز یوٗز کَران کہِ ڈوزِنٛگ یُتھُے کٔر تمہِ پَتہٕ ژورَن یا پانٛژَن دۄہَن تانۍ ہیٚکِو تُہۍ یِمَن لِوَر ٹانِک دِتھ تیٖرَن ہیٚکِو تُہۍ لِوَر ٹانِک دِتھ مطلب اگر بٔڑ گٔب کانٛہہ آسہِ تٔمِس 10 ml ترٛاوٕنۍ 10 ml چھِ سَفِشَنٹ ژورَن پانٛژَن دۄہَن تانۍ یِتھَے کٔنۍ ہیٚکِو تُہۍ مطلب چھِر آسہِ تٔمِس ہیٚکِو اَکھ 2-2 ml تہِ ترٛٲوِتھ لِوَر ٹانِک تٔمِس آز یُس مےٚ ڈوزِنٛگ چھِ کَرٕنۍ سُہ چھِ اَسہِ بہٕ چھُس کَران فلوک آوُٹ چھِ مےٚ آز یِمَن ڈوزِنٛگ کَرٕنۍ یَتھ چھِ ڈوزیج 1 ml/5 kg body weight 1 ml/5 kg body weight مطلب اگر مےٚ گٔب آسہِ 50 kg تانۍ تٔمِس چھِ مےٚ 10 ml ترٛاوٕنۍ 10 ml یِم یہِ ڈوزیج یُس چھُ آسان اَتھ چھِ آسان لیکھِتھ یہِ ڈوزیج اینٛڈ رِکَمنڈیشن یہِ چھِ آسان لیکھِتھ مطلب تیٖرَس کوتاہ ترٛٲیِو تُہۍ اَمہِ علاوٕ گژھِ نہٕ ڈوزِنٛگ ترٛاوُن کیٚنٛہہ ڈوزِنٛگ منٛز تھٲیِو تُہۍ اَکھ چیٖز دھیان ییٚمہِ ساتہٕ بہٕ ہاومو تۄہہِ ییٚمہِ ساتہٕ أسۍ ڈوزِنٛگ کَرو مِثال یِم چھِ 10 ml مےٚ تُلمٕتۍ یِم گَبہِ چھِ مےٚ چھِ یِمَن ہُنٛد ایوریج باڈی ویٹ پاے کیٛازِ مےٚ چھِ یِمَن ہٕنٛز نَمبرِنٛگ تہِ آسان پاے نَمبرِنٛگ یُس چھُ یِمَن کہِ مِثال یِم چھِ نَمبرِنٛگ یِم حِساب چھِ مےٚ کیٛازِ بیٚیہِ چھِ یِمَن ٹیگِنٛگ تَمہِ حِساب چھِ مےٚ لَگان پاے مِثال یہِ گٔب چھِ ییٚمِس گَبہِ یُتھُے تُہۍ ڈوزِنٛگ کٔرِو ڈوزِنٛگ گژھِ نہٕ گژھٕنۍ تھرٛوٗ وِنٛڈ پایپ کیٚنٛہہ اَتھ تھوٚو ساروی کھۄتہٕ اَصٕل دھیان مطلب ییٚمہِ ساتہٕ ڈوزِنٛگ کٔرِو تُہۍ یہِ یُس سِرِنٛج چھِ یہِ کٔر یہِ تھٲو یِتھ کٔنۍ مطلب یَتھ گٔلِس پٮ۪ٹھ گژھِ اگر ییٚمہِ سایڈٕ أسۍ ترٛاوو یَتھ گٔلِس پٮ۪ٹھ گژھِ ڈوزِنٛگ یہِ سِرِنٛج روزٕنۍ پَتہٕ کوٚر وارٕ وارٕ اَتھ پرٛٮ۪س یہِ گژھِ نہٕ ضٔروٗری چھِنہٕ کیٚنٛہہ کہِ مطلب اَتھ تھٲیزیو تُہۍ دھیان أسۍ چھِ عام طور چیٖز کَران أسۍ چھِ سِرِنٛج تُلان تہٕ ترٛاوان جلدی کَران تہِ پَزِ اَتھ تہِ گژھِ یہِ چیٖز دھیان تھاوُن کہِ یہِ گژھِ گٔلِس کُن گژھُن گٔلِس کُن کیٛازِ اَمہِ سۭتۍ چھِ أمِس وارٕ ییٚتہِ باسان یہِ بوٚڑ وِنٛڈ پایپ تھرٛوٗ چھِنہٕ یہِ گژھان باقٕے مطلب تُہۍ چھُو پٔتمٮ۪ن ویٖڈیوَن پٮ۪ٹھ چھُ تُہُنٛد واریاہ زیادٕ سَپوٹ اِنشاء اللہ برونٛہہ کُن تہِ روزِ تُہُنٛد سَپوٹ کیٛازِکہِ یُس بہٕ یِم چیٖز چھُس پنٛنِس فارمَس منٛز کَران یا یُس چیٖز مےٚ باسان چھِ یہِ ہٮ۪کہٕ بہٕ تۄہہِ تانۍ واتنٲیِتھ سُہ چھُس بہٕ واتناوان تۄہہِ تانۍ اِنشاء اللہ تُہۍ روٗزِو چَنلہِ پٮ۪ٹھ بٔنِتھ برونٛہہ کُن یِم تہِ ویٖڈیو آسَن مطلب یا یَتھ ویٚکسیٖن رِلیٹِڈ آسَن FMD آسہِ یا بیٚیہِ کینٛہہ تِم تہِ کَرو أسۍ تۄہہِ سۭتۍ شِیَر تۄہہِ وَنو أسۍ تَتھ منٛز کٕم کٕم چیٖز پَزنو تۄہہِ دھیانَس منٛز تھاوٕنۍ اَسَلامُ علیکُم